ژھۄپہٕ کٔرِو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ حضور، گزٲرِش یہِ کہِ بہٕ اوسُس راتھ حرمِ پاک گژھان تہٕ پیشن نمازِ برونٛٹھٕے تہٕ پٔتۍ کِنۍ آیہِ گٲڑۍ تہٕ تٔمِس سۭتۍ لوٚگ مےٚ ٹکر۔ کلس تہِ لوٚگ زخم تہٕ بیکس تہِ لوٚگ شانن تہٕ لرکایہِ تہِ۔ پتہٕ واتنووُس بہٕ ہسپتال، مےٚ اوس نہٕ تِژھ پھِرِ ہوش وغیرہ کِہیٖنۍ تہٕ کوٚر تِمو ٹریٹمنٹ کٔرِکھ اور ٹیسٹ وغیرہ کٔرِکھ۔ الحمدللہ، تِمو دیُت اطمینان۔ کلُک اوس مسلہٕ تھوڑا سا تہٕ، لیکن سکرین گٔے، CT screen تہٕ الحمدللہ سُہ تہِ اوس اطمینان بخش۔ البتہ وۄنۍ چھُ چوٹ، اَمہِ سۭتۍ چھُ کیٛاہ نام تکلیف وُنہِ تہِ محسوٗس گژھان، لیکن مجموعی طور چھُس بہٕ الحمدللہ روٗبہٕ صحت پکان چھُس برٛونٛہہ کُن۔ احباب دوستو متعلقین۔ السلام علیکم ورحمۃ اللہ۔ حضرت، یِم ٲسۍ مولانا عبداللطیف صٲب مفتی مظفر صٲبس سۭتۍ کتھ کران۔ وُنی ٲسۍ ویڈیو کال مفتی صٲبس سۭتۍ۔ الحمدللہ، مفتی صٲب چھِ ٹھیٖک حض۔ تُہنٛدِ دُعا چھِ ضروٗرت کہِ سٲری کٔرۍزیو مفتی صٲبس خٲطرٕ دُعا۔ اللہ تعالیٰ بخشِنس شفا۔ حضرت مفتی صٲب چھِ صحیح سلامت، اللہ تعالیٰ ہن چھُ تِمن پنُن رحم کرم کوٚرمُت۔ لطیف صٲبس گٔے وُنہِ کتھ۔